دہن پکر ییٚلہِ نہٕ وٕنکٮ۪ن پتہٕ کر پتہٕ کر یہِ کیٛاہ کھولُن اوٚبُر نہ اوٚبُر کر یتھ کر کھولُن تاپ گرِ چھِ گژھان تاپ لایہِ نظرِ تہٕ بہٕ چھُکھ ٹٔکھ دِوان بیلس تھپ سونم لوٹسس پیوان ٹایم رٹُن اڑِ گنٹہِ کٔژِ بجہِ پٮ۪ٹھ کٔژِ بجہِ تام گژھو میون گرٕ یی تٔمِس کر بیٚیہِ فون دپس یتھ لوگُن روٗد یُس نہ ٲس یو ترٛٹھ زن چھِ ٲس یہِ شکل مٔکٕر زبان تہِ کرٕ پٮ۪ٹھ گٔے یہِ مٔکٕر کتہِ چھِ شکل مٔکٕر یہِ کیٛاہ لوگُن روٗد وٕچھ روٗد پھٔٹ پیوٚو بٕتھِ برٛونٛٹھ اوس لگان اکھ دۄہ اکہِ بجہِ تامتھ تھجوانس آز ؤسۍ نہٕ ترٛٹھ رٮ۪تھ گوٚو اسہِ یِوان رٮ۪تس چھُ یِوان یوٚتانۍ ییٚتٮ۪ن چھُ لاگان روٗد تہٕ ڈونٛٹھ ییٚتہِ پٮ۪ٹھ واپس چھُس بہٕ تہِ ونان دوٚپمے نہ بس یتھ کوٚرُن تاپھ تاپھے کوٚرُن مگر اکھ کتھ ونے ٹرمپیچر کیاہ بہٕ گوٚژھ ہایی پہم یوٗت تہِ تیز نہ گژھِ تاپھ روزُن أمِس ما چھُ کیٚنٛہہ عداوت جہل آز یہِ گژھِ تہِ گژھِ روٗد لاگہِ ڈونٛٹھ لاگہِ شیٖن لاگہِ گگڑا گژھن بٕنیل گژھن ترٛٹہٕ وسن پک سا گوٚبرے گوٚبرو گۄڈٕ چھُ وۄنۍ گُہہ چون گرس کیٛاہ وۄنۍ کَتہِ کھٮ۪مو گُہہ گۄڈٕ بتہٕ ہا کھٮ۪مو بہٕ حظ چھِ وَنان گُہہ چھُنو چھکراوُن یتھ منٛز کیٛاہ ہاو یہِ یِمو چھِ کیٚمۍ یہِ ہاو پھسے آو ٹوٚنٛگرُے بہٕ یِمے ییٚتٮ۪ن سِگریٹ دامَس چھےٚ تہٕ ژٕ کر کٲم تیٖتِس کالَس یہِ چھُ چھکراوُن سورُے سورُے چھو چھکراوُن آے لگے بیل سۭتی کِنہٕ اَتھ سۭتۍ گژھِ نہ بیل سۭتی چھکراو ژےٚ کَتھ چھِ اَتھ سۭتی پانَس تانۍ چھُے بہٕ یِمے نیر نیر گژھان گژھ تہٕ أٹۍ سُنٛد وَنُن چھُ یِژھن چھکرٲے ألِکہٕ مٔلِکہٕ محبت برسا دے نا تو ساون آیا دوٚپمے محبت وَنیو ییٚمے لوٚگ اتا اتے گوٚمس اتا گُہہ ترٛٹھو قبرا اتا کرنیو قبر اتا تٔمِس اتا اتا کرنیو دربہٕ دٔری کیاہ مگر اکھ کتھ نہ ریکہٕ پھکھ یتھ گُہِس دوٚپمے ژٕ کر کٲم ژٕ چھل اتھٕ ژٕ کر کٲم ژٕ دِ پانس پھش بہٕ کرے کٲم بہٕ وٕچھے تھجوانس توٚتانۍ نِشان دی تگیو یہِ گوٚو ییٚمہِ آیہِ تھجوان پکناوُن سیٚودُے ٹوٹھ کمبرو پھٕٹروٹ کیاہ گوس یورٕ گوٚو ییٚمہِ آیہِ گوٚو ٹوٚنٛگُر بٕے تَرو کِنہٕ ژٕ تَرکھ بہٕ حظ چھُس کھنان تُل تیٚلہِ کَبڈی کَبڈی یہِ حظ چھُس تھجوان کھنان کَتہِ ترٛووُم نہٕ نِشان دِ ییٚتٮ۪ن کھنکو قبر پانَس مےٚ حظ دوٚپ ژےٚ بَنٲوٕس کَبڈی گرٛاوُنٛڈ اَتھ تھجوان گوٚژھ آسُن کھُلہٕ مٲدانَس منٛز یَتھ آسمانٕچ لایِٹ آسہِ یہِ چھُنا کھُلہٕ مٲدان لایِٹ چھَنا ییٚکے نہ یہِ چھُ ٹوٚنٛگۍ کُلۍ ییٚمہِ جی ڈی ییٚمہِ برٛینہٕ ییٚمہِ کیٚنٛہہ تام چون وَنُن کیٛاہ میون وَنُن چھُ کھُلہٕ مٲدان گژھِ آسُن پٮ۪ٹھ گوٚژھ آسُن آسمان یَلہٕ تیٚلہِ بَناوو پَنٕنِسٕے ہُتھ منٛز تٔتھۍ منٛزٕے بَناوو اَتھ کَتہِ بَناوو مےٚ آپ سے باد مےٚ بات کَرتا ہوں زٔمیٖندٲری مےٚ ٹوٹھن وَنیو منٛزَس ییٚتی پٮ۪ٹھ گژھِ شوروا ٹوٹھ کھور گژھِ آز گۄڈنِکۍ لَٹہِ خۄش دَپہِ نیٚچی چھِ بالٮ۪ن کٲم کٔرمٕژ بالٮ۪ن ٹوٹھ
Yeah,
پتہ تیٚلہِ أسۍ نیرو تھٲے اَپٲری بول ماننہٕ.